السلام علیکم دوستو، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس شوَس منٛز، یَتھ زَن ناو چھُ رانٹس۔ تۄہہِ چھو پَیی، رانٹس ہُنٛد ناو بوٗزِتھ پٮ۪وان یاد وَندٕ، شیٖن، تۭر۔ خبر یہِ رانٹس کیٛازِ چھُ یِوان وَندَس منٛز یوت، بہارَس منٛز کیٛازِ چھِنہٕ یہِ رانٹس یِوان؟ یہِ توٚر نہٕ مےٚ سمجھ۔ اور تۄہہِ چھو پَیی، پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چھِ سوشل میٖڈیاہَس پٮ۪ٹھ وایرل گٔمژٕ آوازٕ، یَتھ منٛز زٕ ناو چھِ فیمس، جُنید تہٕ سحرِش۔ آز کرو أسۍ معلوٗم یِمن آوازن ہٕنٛز حقیٖقت کیٛاہ ٲس، یِم آواز کِتھ کٔنۍ بنایکھ، یِم آواز کیٛاہ آسہٕ۔ چلو، آز کرو أسۍ اَمِچ حقیٖقت معلوٗم اور حقیٖقت وٕچھنہٕ خٲطرٕ وٕچھزیو تیٚلہِ یہِ سون ویٖڈیو اینڈس تام۔ اور اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز، اور سۭتۍ سۭتۍ دیٖزیو بیل آیکنس پریس۔ چلو تیٚلہِ کرو سٹارٹ۔ تۄہہِ چھو پَیی، کٔشیٖرِ وٕچھ واریاہ مُصیٖبت، گاہے درٛاے شِشتٕر بلاے، گاہے درٛاے خۄراسان بلاے، گاہے درٛاے بھوٗتۍ، گاہے درٛاے مَس ژَٹَن وٲلۍ۔ اور تۄہہِ چھُو نہٕ سمجھاونٕچ ضروٗرت کینٛہہ، تۄہہِ چھو پَیی وۄنۍ تِم کٕم ٲسۍ۔ وۄنۍ آیہِ کٔشیٖرِ منٛز نٔو بلاے، ییٚمِس زَن ناو چھُ رانٹس۔ رانٹس چھُنہٕ أزیُک قٕصہٕ کینٛہہ، یہِ چھُ واریاہ پرٛون قٕصہٕ۔ اور مےٚ اوس بوٗزمُت، رانٹس چھِ آسان، تٔمِس چھِ آسان پنجہِ پتھ کُن، کھورِ آسان برونٛٹھ کُن۔ مگر مےٚ وٕچھ یہِ نٔوٕے رانٹس، یہِ چھِ ڈِجٹل رانٹس، تِکیٛازِ أمِس چھِ مایِک سۭتۍ۔ کٔشیٖرِ ہٕنٛدٮ۪ن کٔرمٕتٮ۪ن اِنسانن پیٚیہِ نہٕ کٕہٕنۍ فرق۔ یِمو زَن خانٛدر کوٚرمُت چھُ، تِمن پیٚیہِ نہٕ کٕہٕنۍ فرق۔ تۄہہِ چھو پَے کیٛازِ؟ تِکیٛازِ تِم چھِ تَمہِ کھۄتہٕ بَجہِ رانٹسہِ ہُنٛد سامنہٕ کران۔ تۄہہِ توٚروٕ پانے سمجھ۔ اور فرق پیٚیہِ شُرٮ۪ن، بیٚیہِ پیٚیہِ فرق زنانن۔ شُرۍ چھِنہٕ مانان وۄنۍ دۄہلہِ تہِ دُکانن پٮ۪ٹھ گژھنُے، دَپان اورٕ چھِ رانٹس۔ ہتو رانٹس چھِ، سُہ چھِ ژھانڈان سحرِشس تہٕ جُنیدس۔ تۄہہِ کیٛاہ تَتھ سۭتۍ؟ نیٖرِو تُہۍ پانس۔ یَوٕ کٔر مےٚ کٲم، مےٚ کھول وٹس ایپ اور مےٚ وٕچھ آمژٕ مسیج 10-15، مگر الگ الگ نمبرو پٮ۪ٹھ وٕچھ مےٚ مسیج آمژٕ۔ اور مےٚ ییٚلہِ وٕچھ، تَتہِ آسہٕ صرف وایِس مسیج آمژٕ۔ مےٚ دوٚپ، کیٛاہ تام قہرِ خۄدا چھُ۔ اور مےٚ ییٚلہِ کھوٗج، مےٚ بوٗز آواز۔ تۄہہِ چھو پَے، اَمِچ حقیٖقت کٔر مےٚ معلوٗم، یہِ رانٹس چھِ کیٛاہ۔ مےٚ دوٚپ، یہِ رانٹس چھِ مےٚ تہِ گرِ۔ یہِ رانٹس چھِ مےٚ تہِ گرِ۔ مےٚ دوٚپ، یہِ آواز چھِ مےٚ جانی پہچانی، مےٚ تہِ چھِ یہِ رانٹس گرِ۔ تۄہہِ چھو پَے، رانٹس چھِ کَتہِ مےٚ؟ ؤلِو، بہٕ ہاوٕ یہِ رانٹس تۄہہِ۔ یہِ چھِ یہِ رانٹس۔ یِہوٚے چھِ سۄ رانٹس، ییٚمہِ سۭتۍ کٔشیٖرِ ہٕنٛدۍ لُکھ آیہِ کھوژناونہٕ۔ یہِ گٔے سۄ رانٹس، یَتھ منٛز کرٛٮ۪کہٕ آیہِ دِنہٕ۔ تۄہہِ ہاوو بہٕ اَمیُک ڈیمو، بوٗزِو۔ یِہوٚے چھِ سۄ رانٹس، ییٚمۍ زَن کٔشیٖرِ ہٕنٛدۍ لُکھ بَنٲے بیوقوٗف۔ اور یہِ رانٹس آسہِ تقریٖباً ہر کٲنٛسہِ گَرَس منٛز۔ باقٕے کھوژنٕچ ضروٗرت چھِنہٕ کٕہٕنۍ۔ بہٕ چھُس پنٛنٮ۪ن یارَن دوستَن وَنان، کھوژنٕچ ضروٗرت چھِنہٕ کٕہٕنۍ۔ پنٛنٮ۪ن یِمَن لۄکٹٮ۪ن یارَن وَنان، کھوژنٕچ ضروٗرت چھِنہٕ کٕہٕنۍ۔ رانٹس وانٹس چھِنہٕ کِہیٖنۍ، یہِ چھُ سراسر غلط۔ یَتھ منٛز ہٮ۪کو أسۍ ؤنِتھ کٲنٛسہِ ہُنٛد تہِ ناو۔ تۄہہِ ما باسِوٕ، مطلب، مےٚ ما کٔر یہِ ایڈِٹِنٛگ اَتھ، بہٕ ہٮ۪کہٕ کٲنٛسہِ ہُنٛد ناو تہِ ؤنِتھ۔ فار ایگزامپل، مےٚ چھُ بیٛاکھ یارا شاہِد صٲب، تٔمۍ سُنٛد ناو ہٮ۪مہٕ بہٕ۔ مطلب، یہِ چھُ دراصل چھُ یہِ رانٹس چھِ ہر کٲنٛسہِ تقریٖباً گرس منٛز، یہِ آسہِ میکزِمم گرس منٛز یہِ رانٹس۔ اور تۄہہِ توٚروٕ وۄنۍ سمجھ یہِ رانٹس چھِ کیٛاہ۔ یہِ رانٹس ٲس دراصل یہِ مایِک۔ تۄہہِ چھو پَیی زِ آز چھُ وَندٕ، جنگلی جانور ہیٚکن جنگلو منٛز بۄن ؤسِتھ، تِکیٛازِ تِمن چھُنہٕ جنگلن منٛز بنان غذا کینٛہہ، تِم ہیٚکن بۄن ؤسِتھ۔ اور اگر تۄہہِ کالچن نٮ۪بر چھُ نیران، مطلب، اگر تۄہہِ جنگلس نزدیٖک چھُو بسان، کالچن چھُ نٮ۪بر نیران، بیٛاکھ نفر تُلۍزیون سۭتۍ۔ تَتھ چھُنہٕ، مگر اَتھ وہمَس منٛز کینٛہہ نٮ۪بر آسہِ رانٹس، اَتھ ڈرس منٛز نٮ۪بر ہیٚکہِ جنگلی جانور ٲسِتھ۔ اور باقٕے ٹینشن ہٮ۪نٕچ چھِنہٕ ضروٗرت کینٛہہ، یِمو افواہو نِش روٗزِو دوٗر۔ یِم زَن یِم، مطلب، یِم غلط یِم وایِس میسیج چھِ آسان، یِم غلط افواہ چھِ آسان، یِم مہٕ کٔرِو سوشل میٖڈیاہَس پٮ۪ٹھ سٔرکُلیٹ کینٛہہ، یِم مہٕ پھٔہلٲیِو کینٛہہ۔ یِمو سۭتۍ چھُ، مطلب، یِم ہارٹٕکۍ پیشنٹ چھِ آسان، تِمن چھُ بِچارٮ۪ن گژھان پرابلم۔ خبر کۭتِہَن آسہِ اَمہِ سۭتۍ گوٚمُت واریاہ مُشکِل۔ واریاہو شُرٮ۪و کھیوٚو نہٕ بِچارٮ۪و بَتَے۔ چھُ پَیی، کٔشیٖرِ منٛز چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ لُکھ، یِم زَن مٔریٖض چھِ، اور یہِ چھُ گۄناہ، یہِ اِزا واتناوُن چھُ واریاہ زیادٕ گۄناہ۔ اور وۄنۍ توٚر اَسہِ سمجھ زِ رانٹسہٕ وانٹسہٕ، یِم چھِ صرف گُپن ژوٗر، باقٕے چھِنہٕ یہِ رانٹس وانٹس چھِنہٕ کِہیٖنۍ۔ باقٕے جِنن کرو نہٕ أسۍ اعتراض کینٛہہ، جِن چھِ اللہ تعالیٰ ہن بنٲومٕتۍ، مگر تِم چھِنہٕ لاوُڈ سپیٖکرن کھسان کینٛہہ، تِم چھِنہٕ اِنسانن تنگ کران کینٛہہ۔ اگر تۄہہِ ویٖڈیو سون پسنٛد آو، لایک کٔرۍزیو، کمنٹ کٔرۍزیو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ اور بیٚیہِ دِیٖزیو اَتھ بیل آیکنس پریس، تاکہِ تۄہہِ یی سانہِ ویٖڈیو نوٹِفکیشن ساروی کھۄتہٕ برونٛٹھ۔ چلو، أسۍ سَمکھو اِنشاءاللہ بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتَتھ تام، السلام علیکم۔